یتھ طبقس منٛز چھِ کینٛہہ جوان، یِم چھِ سمجھان اہل البیت اطہارن سۭتۍ وژھِ وٲنجہِ محبت کرُن چھُ شاید رفض، یہِ ہسا چھِ رٲفضین ہٕنٛز کٲم۔ کینٛہہ جوان چھِ تِم تہِ۔ یعنی اگر أسۍ فاطمہ فاطمہ کرو، علی علی کرو، حسن حسن کرو، حسین حسین کرو، عباس عباس کرو، سمجھن چھُ یی یِوان کہِ یہِ چھَنہٕ سُنین ہٕنٛز کٲم، یہِ ہسا چھِ رٲفضن ہٕنٛز کٲم۔ یہِ فکر چھَنہٕ صحیح فکر کینٛہہ۔ کینٛہہ جوان چھِ تِم، تِم چھِ سمجھان، ہے، اہل سنہ والجماعہ، یعنی سُنین نِش نسا چھُیی نہٕ اہل بیتن ہُنٛد محبت، یہِ ہسا چھُ روٲفضن نِش۔ یہِ فکر تہِ چھَنہٕ صحیح کینٛہہ۔ یُس اہل البیت اطہارن سۭتۍ وژھِ وٲنجہِ محبت کرِ، سُہ چھُنہٕ رافضی کینٛہہ۔ اور یُس یہِ سمجھِ کہِ اہل سنہ والجماعتس منٛز چھُنہٕ یِہُنٛد محبت، یِہُنٛد احترام، یِہُنٛد توقیر، یِہُنٛد تعظیم نسا چھُنہٕ اہل سنہ والجماعتس منٛز، تہٕ یہِ فکر تہِ چھَنہٕ صحیح۔ گٔے یِم زٕ فکرٕ، دۄشوے چھِ غلط، دۄشوے چھِنہٕ اعتدالس پٮ۪ٹھ۔ ترٛیٚیِم فکر چھِ، یُس ہسا اہل البیتن سۭتۍ محبت کرِ، تٔمِس آسہِ صحابن ہُنٛد بغض۔ تہٕ یُس ہسا صحابن سۭتۍ محبت کرِ، تٔمِس آسہِ اہل البیتن سۭتۍ بغض۔ یُس صحابن تبرہ کرِ، بُرٕ بلہٕ ونہِ، اہل البیتن سۭتۍ محبت کرِ، سُہ چھُ رافضی۔ ٹھیٖک چھا؟ اہن حض۔ یُس صحابن سۭتۍ محبت کرِ، نعوذ باللہ، اہل البیت اطہارن بُرٕ بلہٕ ونہِ، سُہ چھُ خارجی۔ سُہ کیٛاہ چھُ؟ خارجی۔ یا چھُ سُہ ناصبی، یا چھُ یُس دپہِ ایمانس چھِ زٕ چشمہٕ، یُس دپہِ ایمانس چھِ اکھ چشم چھُ محبت اہل بیت، بیاکھ چشم چھُ محبت صحابہ، اسی کا نام سنی ہے۔